السلام علیکم گوبرو آز ونو اس کلاس ایٹس کشمیری ٹاپک چھ گوبرو ماش دولر یم چھ گوبرو اتھ مس گلا پس بون تہ گڑ امن ہن مانی تولید نظام گو زاینک لبنک نظام یری زان گو سو اسو یت من دولر ماش سمراوان چھ یڈل گو کھت کھت کرن وول نگٹر گو کل ماش رائے گے زان تو گوبرو پر اس ماش دولر ماچھ تولے ماچھ آکر یم وکر وکر پوشو تو پھلو نش ویور حاصل کرت ماچھ تیار کر ماچھ یہ غذا یمن ہرمان ماچھ تیار پیوان کرن یہ ہرمان ماچھ انسان یمن تھپ نت پنس مصرفس لاکان تولرچ یکوٹے روزان یہندس اکس اکس گنس تکنیکی زبان مز کالنی ون یہ ماچھ گن کل گوگرن کن خرپنن تو بہن جائن روزان گڑ گڑ کور انسان یمن ربی تمرن ہچو تو کونو پیٹ آیتن تھوت وولو وول یت قسم گن گنو مز ماچ کڑنک طریق اس نائنسی بلکہ یہ دبزی تی ویشان عمل تاز ماچ پر کام اس ہور سر ژٹنے اد اس یمو مز ماچھ کڑنے پر بنانس تلٹن سٹھا محنت لگان تو اتھی دوران یمن دہ دش کھت زیادہ ماچھ پیوان کھون تلٹر سائنسی طریقس پہ رچنک سنس کور گڈ لانگ سٹریٹ ناوی اک ماہرن تم وز تلٹر نون فرن درمیان اک خاص جائے تراوان یت تم فرزن بی سی پیس ناو کور اردہ شیتھ اکوجا عیسویس مز کور تم لنگسٹر ہاپین تیار یت مز فر حجمن چکاٹن پہ بنانا یت کن چکاٹ فریم نیبر تیوان کڑن تی بدلان تیوان ماچھ کڑنے وز فریمس بی سیت تزر یوان دن موم سیل ویکس سیل کملا تو ماچھ سیلو مز نیبر نیران خالی فریم بی ہاویس مز بھرنے یہ تلر ہرمان محنت نا ماچھ کے کھسا نش بچان ماچھ گن کی بس اکس ماچھ گنس من ترے قسم تلر آسان وکر وکر تلرن وکر وکر کم ترشوے قسم کالنی خطر ضروری تو گوبر یہ اس ماچھ تلر آز گئی اتنی ہن اللہ حافظ.